شخصن چو اللہ تعالی مدد کران ترین مز فرموک الناقح الذی یرید العفاف اللہ تعالی چو تمس نکاح کرن والس مدد کران یس نکاح ستیش پاک دامن روزن توہی نکاح سن سیار کر یہ پاک دامن ہن پروگرام یہ عفت پروگرام یہ شرم حیا پروگرام نکاح کر جام سمپل نکاح کر جام شرعی نکاح کر جام فرموگی کھوان آسکی کھیجن یہ چیخ ہی چانے جن حل حل چانے جن یلی پانس پشاک انس امیسنج پشاک ولا تذری بالوجہ بچس لائی جس ین بچس لائی حس ولا تقبی ین وہو کڑا حس کمیس حس ین خاندار نے وہو کڑا ین لانتان کرا ین بدزبانی کرا ین ناوریت سارک اللہ تعالی بچین ین انسان تکتی بے عزتی کرا حس جن لباس سے تو تشو بخشان محترم شوکت احمد میر صبر خطر سلیمہ بانو سنافس تو بخشوا سلیمہ بانو سنافس محترم شوکت احمد میر صبر محترم غلام احمد میر صبر تو بخشوا سلیمہ بانو سنافس شوکت احمد میر صبر تو بخشوا الحمدللہ محترم شوکت احمد میر صبر ولد علی محمد میر صبر نرورا بیرو بڈگام مہر مقدار چھو مہرہ مقرر کرن زلشت بہسات زہت روپے محترم شوکت احمد میر صاحب مذکورہ مہر کی عوض تہ کرو پنس نفسس خطر سلیمہ بانو سن نفس قبول محترم شوکت احمد میر صاحب تہ کرو پنس نفسس خطر سلیمہ بانو سن نفس قبول محترم شوکت احمد میر صاحب تہ کرو پنس نفسس خطر سلیمہ بانو سن نفس قبول الحمدللہ محترم عبدالحمید ڈار صاحب تو چھو گواہ محترم غلام احمد میر صاحب کمشس تو چھو گواہ محترم شوکت احمد میر صاحبن کور پنس نفسس خطر سلیمہ بانو سن نفس قبول الحمدللہ یہ ساری مجلس ہے بھی گواہ ان الحمدللہ ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله صلى الله وسلم وبارك وانعم على نبينا محمد وعلى اله وصحبه اجمعين يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام ان الله كان عليكم رقيبا يا ايها الذين امنوا اتقوا الله وقولوا قولا سديدا يصلح لكم اعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما اما بعد فان اصدق الحديث كتاب الله وخير الحديث هدي محمد صلوات ربي وسلامه عليه والشر الامور محدثاتها وكل محدث بدعة وكل بدعة ضلالة وكل ضلالة في النار أعوذ بالله من الشيطان الرجيم هن لباس لكم وأنتم لباس لهن وقال النبي صلى الله عليه وآله وسلم خيركم خيركم لأهله وأنا خيركم لأهلي وقال النبي صلى الله عليه وآله وسلم تلاعبك وتلاعبها وتزاحكك وتزاحكها وقال صلوات الله وسلامه عليه الدنيا كلها متاع وخير المتاع الدنيا المرأة صالحة اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد حمد و ثنا تعریف شکر عظمت بجر تت حضر اللہ تعالی سن خطر یس معبود برحق چھو اللہ تعالی شو سرسی کائنات مشکل کشات حاجت روا درود و سلام سن
برزات اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم یم سن رہبر اعظم سن مرشد کامل اور یم اللہ تعالیٰ سوز رحمت للعالمین بنائی اللہ تعالیٰ سن رحمت اسن تہندین سارنی صحابہ کرامن پہ تہندین اہل بیت اطہارن پہ اور اللہ تعالیٰ سن رحمت اسن قیامت تام یم تہنز فرما برداری تی اتباع کرن اللہ تعالیٰ کرن یت جماعت تہ پنہ رحمت سن مالا مال یت نکاح تہ کرن اللہ تعالیٰ پنہ رحمت سن مالا مال نکاحس من یم اہم تہ بڑ بنیادی ترے چیز آگو اعلان نکاح نکاح گس اعلان گسن اعلنوا ھذا النکاح یہ نکاح ات کریو اعلان نکاحس من چھ بیاکھ عظیم چیز عظیم مسئلہ سو چھ مہر مہر ادا کرو اور مہرس چھن کا حد بننی یہ چھ حزم استطاعت ونکس گسن بہ جار ڈیٹیل کن مہرس کم دلائل چھ کم عظمت چھ وغیرہ نکاحس من چھ بیاکھ اہم چیز سو گو لڑکس تہ لڑکی ہنز رضامندی یعنی طرفین ہنز رضامندی یتھے کن چھ اکھ اہم چیز سو گو نکاحس منز گژھ کوری آسن ولی لا نکاح الا بی ولی نبی رحمت صلی اللہ علیہ وسلم فرمو نکاح یی نہ زٹھس ورائی مول چھ امہ پتہ چھ باقی اولیاء اگر نہ مول آس اور دیو عادل گواہ ورائی یی نہ نکاح کی نکاح چھ اللہ تعالیٰ سن عظیم نعمت عظیم رحمت یہ چھ اللہ تعالیٰ سن طرف عظیم بہار یہ چھ صرف نعمت یز کی بلکہ ات نعمت اس من تہ بج بج نعمت مزمر امی سچ انسان ممکن کم سچ نکاح ورش انسانیت ناممکن وبث منهما رجالا كثيرا ونساء اللہ تعالی فرمائے مو دیو بوز سچ فلا اس وار مرت وار خواتین نکاح سچ انسانیت نکاح چھ دوری میں نزدیک کران مسلمان چھ اس تہ پانہ ونی بوئے بوئے مگر نکاح سے چھ عظیم رشتہ بنا نکاح سے چھ دون گھرن ہنز انوگریشن گسان بنیاد پیوان امی سے چھ مول امی سے چھ موج امی سے چھ پپ امی سے چھ ماس امی سے چھ بڑ بب ام ساری عظیم رشتہ چھ کم سے نکاح سے یاد تھے جو نکاح کرن وول چھ حیا دار بنا شرمدار بنا یا معاشر الشباب من استطاع منکم الباء فلیتزوج فرمان حضرت رسول اکرم صلی اللہ علیہ وسلم اے نوجوان ملت یمس تہ مز نکاح کرنک طاقت ہے سو گژھ نکاح کرو سو اس وقتس پہ نکاح کرو فانه اغض للبصر واحسن للفرج نکاح سو چشمن رائج گسان اللہ تعالیٰ چھو چشمن امس نکاح کرن وال سن چشمن حفاظت کران حیا کران آتا نکاح سے بے شو عزت اسرائش کران اللہ تعالیٰ امس نکاح سے چھ غربت دور گسان یہ غربت تس علاج نکاح کرن وول گژھ نہ غریب بلکہ اللہ تعالیٰ چھ امس فقر امس غربت امس پاورٹی امس اقتصادی کمزوری دور کران اللہ تعالیٰ فرمانی بے نکاح من کریو نکاح ای یقوم فقراء یغنیہم اللہ من فضلی اگر ہم فقیر آسن اللہ تعالیٰ کری من پن فضل کرم سے مالا مال پروردگارا استکر پن رحمت سے پن فضل سے پن مغفرت سے مالا مال نکاح سے چھو نصف دین گا سا مکمل اے نوجوان ملت اے خواتین ملت اے امت اسلام نکاح سے چھ نصف دین گسا مکمل نصف ایمان گسا مکمل
اذا تزوج العبد فقد استكمل نصف الدين فليتق الله في نصف الباقي سنن بھائی ہے کہ اس مجھ حدیث مبارک یلی بند چھو نکاح کران ات مزی مرد ات مزی خاتون یہ نصف دین کران مکمل ات کی حضرت نصف تت نصفس متعلق ہو جو اللہ تعالی نکاح سمو چھو اللہ تعالی ان قرار تے سکون تھومت وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُمْ مِنْ أَنْفُسِكُمْ أَزْوَاجًا لِتَسْكُنُوا إِلَيْهَا اللہ تعالی فرمان میں نے نشینین من شی نشینی میں کرے چھ جورا آتا میں کرے چھ خاندارین آتا تاکہ چھ کرک ایمیش نے سکون حسن تاکہ چھ لائق نہ کیا اے موجود نہ کیا چھ لائق ایمیش چاہو کہ ایمیش ہم حسن چاہو کہ ایمیش بالا دستی چاہو کہ ایمیش خاندان چطرلہ لوری ایمیش پر نہ یہ چیز چھن کریں تاکہ چکرک سکون حاصل قرار حاصل ایمیش خاندان نش ایشے بھائی سے سکون وَجَعَلَ بَيْنَكُمْ مَوَدَّةٌ وَرَحْمَةٌ اور اللہ تعالیٰ ان کو ارتوہی دون بوچن درمیان مائیت ملن سارا تھا رب العالمین ایمن تکر جاتا سارے نے بوچن کر جاتا نکاح کرن ویلی چھو اللہ تعالیٰ خصوصی مدد کرن سو چھو سارنی مدد کرن اللہ تعالیٰ چھو حقیقی مددگار حقیقی چار ساز حقیقی مشکل کشات حاجت روا مگر خصوصا چھو اللہ تعالیٰ نکاح کرن ویلی چھو مدد کرن ثلاثت حق عونهم علی اللہ جامع ترمذی اس مجھ حدیث مبارک صحیح ترین شخصن چو اللہ تعالی مدد کران ترین مز فرموک الناقح الذی یرید العفاف اللہ تعالی چو تمس نکاح کرن والس مدد کران یس نکاح سیتی اس پاک دامن روزن توہی نکاح سن چیر کر یہ پاک دامن ہن پروگرام یہ عفت پروگرام یہ شرم حیا پروگرام نکاح کر جام سمپل نکاح کر جام شرعی نکاح کر جام یہ تو یوت نہ کیا نکاح کرن والے چھ اللہ تعالی دنیا سارے کو بہترین نعمت کرا اتا سو گئے رزق گھر واجی کہ حد گو سارے منو تو کیا کھوسان رزق گھر واجی نہ ماننا سارے منو ا دنیا کلھا متا یہ دنیا چھ ساری نعمت فرمان حضرت رسول اکرم صلی اللہ علیہ وسلم وَخَيْرُ الْمَتَاعِ الدُّنْيَا الْمَرْأَةُ صَالِحَةٌ مگر ایمن نعمتن من چھو سارے خود بہترین نعمت سارے خود رز نعمت سکوز گئی رز گھر واجب صحیح مسلم کتاب رضا یہ کیم سے ملے نکاح سے نکاح چھو بائی سے ثواب تھی اجر نکاح کرن بولی نکاح چھو کران ایم پر چھو خاندار نپالان پنن بچن پرورش کران تربیت کران وغیرہ وغیرہ ات سر سے چھ اجر فرمان حضرت رسول اکرم صلی اللہ علیہ وسلم فرموک پنس بوتس اسس مز لقمہ تھاون بد میوٹ تھاون مثلا یا کا لقمہ تھاون فرموک ات چھ ثواب مگر اچھے میسج بد میوٹ نیا بر کڑا واپس بات اچھ بات کران الا ماشاءاللہ فرموک پنس بوتس اسس مز لقمہ تھاون ات چھ بلکہ پنس بوتس قریب گسن ات چھ ثواب تے اجر یہ کیا فائدہ کیا برکات کیا عظمت کیا حکمت نکل ایم پت بنی ایم بز نکاح کرے اوتانی سم واپر اوتانی سم دینی بابار اوتانی سم گر محرم من کیا بنی من چھ قرآن ونا بز یت نہ کیا خاندار تے خاندار نی از نہ کیا اللہ تعالی فرمان ہن لباس لکم و انتم لباس لہن یہ شے چھ لباس تو چھ امس لباس یہ شے چھ شوب تو چھ امس شوب یہ شے چھ فرد اس تو چھ امس فرد من چھ سوال ات فردس کت کن گس رش ات لباس کت کن گس رش یہ لباس کت کن روز بے داغ یہ لباس کت کن روز صاف تے شفاف اللہ تعالی فرمان و آشرهن بالمعروف مینس عزیز شوق صوبس امس خاندار نے کر جو رت سلوک امس کر جو بہترین سلوک امس سیتی جو بہترین پڑ پیش امس کر جو حق ادائی یہ چھنے لباس ہے گوڑوان قرآن خاندار ان چھ لباس پتھون ان خاندار ہن لباس لکم و انتم لباس لہن حالانکہ یہ چھ عربی زبان میں جملہ تو چھک امس لباس اسی سے لباس مگر قرآن چھو بڑھوانا خاندار پچھوانا خاندار
محترم شوکت سب تھا یاد ہم چھنا لباس مانوین لیم سک زو ساعت من ساعتی ہی اللہ تعالیٰ فرمون ہر طاقت والی اس پر پنن طاقت مطابق خرج کرو خرچ اس گرز پنن خاندارنے پر نا نق دیزن یہ کیا نیزن یہ کیا نیزن امی سنج پوشاک یا اگر امی سے علاج چا ضرورت دوہی چا ضرورت مثلا امس انز فرمون حضرت رسول اکرم صلی اللہ علیہ وسلم ان تطعمها اذا تئمت وان تكسوها اذا اكتسيت ولا تضرب الوجه ولا تقبح سنن ابی داؤد اس میں صحیح حدیث فرمو کی کھوانا سکی کھیزن یہ چہ یہ چانے جن حلال چانے جن یلی پانس پوشاک انس امس انز پوشاک ولا تضرب الوجه بتس لایجس ان بتس لایحس ولا تقبح ان وہو کڑا کمیسس ان خاندار نے وہو کڑا ان لانتان کرا ان بد زبانی کرا ان ناور سارک اللہ تعالی بچین ان انسلٹ کی بے عزتی کرا جن لباس سے فرمون حضرت محمد رسول اللہ صلی اللہ علیہ وسلم سری پر روز محبت سان صلی اللہ علیہ وسلم مش پتہ تو شو محبت اللہ تعالی کرن مزید برکت فرمو خیرکم لاهله وانا خیرکم لاهلی تو ہے مجھ سارے خود بہترین سو مرد سو خاندار اس پنس بہتس خطر روز بہتر یہ فرمو کہ شہروک شو بہتر تے گاموک شو بہتر عربی شو بہتر تے اجمی شو بہتر امیر شو بہتر تے غریب شو بہتر نا رسول اللہ صلی اللہ علیہ وسلم فرمو تو ہے مجھ سارے خود بہترین سو مرد اس کیمس خطر بہتر خاندار نے خطر روز بہتر وانا خیرکم لاہلی بدی شزو بہتر پن خاندار نے خاندار گندان اس نبی کریم صلی اللہ علیہ وسلم پن گھر واجن سے آسان اس تمن سے گندان اس تمن سے تمن اس حق ادائی کرا تمن اس گندان محمد رسول اللہ صلی اللہ علیہ وسلم یاد اس تھے خیارہم لنسائہم اک لباس اس کتھ کن گس رہے تو شنا لباس پان میں تو شنا شو پان میں یہ تھے کہ نی پور تھا یاد فرمان محمد رسول اللہ صلی اللہ علیہ وسلم لو امرت لأحد ان يسجد لأحد اگر رب اس ورائے کس خاطر سجدہ ایسا کروں مگر سجد صرف اللہ تعالیٰ اگر سجدہ کروں جائز ایسا اللہ تعالیٰ ورائے لامرت المرأة ان تسجد لزوجها تیلے اس خاندار نے کروں سجدہ کیمس یہ عظمت خاندار اس یہ مقام خاندار اس یہ عزت خاندار اس اسلام اس میں یہ حق خاندار اس اسلام اس میں یہ تو یوت نہیں کیا نبی رحمت صلی اللہ علیہ وسلم فرمو اگر خاندار اس نیری تھپر سارے بنیو بے کس روایت اس میں چامود کل بیٹھ خورستان یوتا بڑ تھپر یوتا بڑ تھپر نیری پت کر صاف اس سے ما ادت حقہ یہ کر مثال بیان حضرت سرور کائنات صلی اللہ علیہ وسلم تو اتھ وتھنی خاندار سن حق نہ شو مقام خاندار پان من کر جو محبت پان من کر جو عزت پان من کر جو ریسپیکٹ پان من کر جو پن راز دن رش پان من کر جو دعا پان من کر جو مدد پان من کر جو رسن کامن مستعاون پان من کر جو عمل بن معروف نہیں ان منکر رسن کامن حکم بر کام رکے جو تے کہ تو شو پان من لباس پان من دی جو رت مشور امس خاندار نے یہ کرے فرما برداری خاندار اس اطاعت خاندار جائز کامن مز نبی کریم صلی اللہ علیہ وسلم فرمو یہ کیا فرمو ایما امراتن یفت زین یفت کور یفت خاندار یفت خاتون یہ مس من صور سے پتہ سن کز سارے چنا ونا فرمو اذا صلت خمسہ اس پانچ وقت پر نماز وصامت شہرہ اس ماہ رمضان اس روز روزدار یوں تعلق چھ اللہ تعالی سن حق سے واحسن فرجہ بیکر پنس عزت اس رش واتعد بالہ بیکر پنس خاندار جائز کامن من فرما برداری کس بد گئی فل تدخل من اي ابواب الجنه شات یم جنت کے درواز کن کھس خوش اسن اچن جنت چار درواز اٹھ بار درواز یل یس خاتون خاتون میانو کوریو میانو ہمشیرو پنن خاندارن کریو فرما برداری جائز کامل پنن خاندارن کریو وفاداری جائز کامل مس پنن خاندارن کریو عزت ان شنا لباس تو ہی تو شو یمن لباس
فرمون حضرت رسول اکرم صلی اللہ علیہ وسلم تو لاعبک و تو لاعبها سو گند امیسی گندی سیا سو اکس امیس یہ اسی سیا پانا زباز گستن گندن پانوائن مگر حی علمیہ حی افسوس آج چو وپر گندان ڈیلاک مارا اگر ڈیلاک چو وپر مارا وپر چو گندان وپرن چو کنکشن میں چھ بٹ ٹٹ نعوذ باللہ وپر زنانے ونہ میں چھ ٹٹ ٹوڑ کس گوس آسن ٹٹ گس باز آسن تاوائی چھوز بوانان مریج لو گیچ کرن گوڑ گیس خاندر کرن پت گیس لو کرن خاندر کری زباز دون بازن لو یہ عبادت گوڑ گیس خاندر کرن پت گسن زباز لو کرن پانمائن یہ عبادت اخ زو منٹ نبو کر ساڑن ساتن دا برابر انشاءاللہ تکیج ٹویٹ صاحب ان کو حکم چھے بانگ پر آئی تھی یہ موکر حکم نظر وقت اس پڑھ گئی گاسم حضرت رسول اکرم صلی اللہ علیہ وسلم فرموک سے گند ایمی سے گندی سے یہ تو یوتن کیا فرموک ازد دار رجل امرأتو الہ فراشی پھل خاندار کر پنی خاندار نے آلو بستر اس پڑھ پنی خواہش پور کرنا خطر فعبت اگر انکار کرن لعنت الملائکہ حتی تصبیہ وفی حدیث حتی ترجیہ امیس چھو رب سن ملک آسان لعنت کران اگر ام انکار کور بلا عذر یہ تس کالا صبح گئے یا یہ تس کالا شی رجوع گئے پانین خاندار سن خواہش کر جی پورا ام سن ضروریت کر جی پورا اور دنوے بوز گسن پان میں نم تماز آسن دنوے بوز گسن پان میں لباس آسن ام پچھو ترہم کلام مختصر سگو کت نکاس چھ برکت کت نکاس چھ شوب کس نکاح چھو باعث ہدایت سو گو سوئی نکاح یو دیندار نکاح یو سنت مطابق نکاح یو قرآن مجید مطابق نکاح اور رسول کریم صلی اللہ علیہ وسلم مطابق آئیس صحابن اور اہل بیتن مطابق آئیس تت نکاح چھو شور یاد است ہے جی یت نکاح مزرات آئیس تت چھن برکت یت نکاح چھو ڈاوری آئیس تت چھن برکت یت نکاح مارنی خورندل کات مارنا آج چھت گمت واریا فرق تھی مگر کن کن جائے دبان ایمیس سے لکھ کات تی پراٹ چکرد اصلی پراٹ ایمیس یت نکاح مزی مہرین مہاراج سوشل میڈیا سراؤنے پنن فوٹو پنن ویڈیو پنن بیڈ روم نعوذ باللہ نعوذ باللہ آج چھوی بیغیرت مہاراج بیغیرت خاندار بدبن سری بیغیرت مہاراج چھو سٹیٹس تھوان پنن زنان ان فوٹو میک اپ کری وشی مین زنان کچھ میک اپ کری اور اڑ بیغیرت مہاراج چھو انان یلی مہرین انان یلی تم لڑکو چھن مہرین دوان چھو مہاراجی مہرین کس زنان چھے میں ٹھیک ہے مہراج وانا استغفر اللہ آت نکاح چھن برکت یت نکاح من گیون والی نان یت من دمائی کرنا یت من کیاک مجمعی انن یت من شمائی زالن یت من مہراج ریش کاشی یت من مہرین ورننی آشی اور ہاف شولڈر لہنگا لگتا ہے یت مز مہراز ایک بیج نیری پتا ہے من ٹاس زال من ٹاس زہانا چاہ کرت گامت ٹاس چاہ کرت بیکسن سے عزت اس ٹاس بیکسن انہا چنو اصلک مقام بیمار چھ گامت مز ہارڈ پیشن سے گامت مز بچ شی بیمار بزرگ شی بیمار ایک بیج چھوان ٹاس زال انہ للہ و انہ الیہ راجون رسول اللہ صلی اللہ علیہ وسلم فرمو مسلمان گو سوئی من سلم المسلمون من لسانی و یدیہ یسن باقی مسلمان عزہ دی پنی اکت پنی زبان سے بے کی جائی لا ضرر والا زرار نہ دیجی پانس تکلیف نہ دیجی بے کس تکلیف یلیم چیز نکاس مز آسن ایمن چھنا برکت البتہ نکاس مز اگر مہراز بطمیوڑ کے نفر زطور سویت آسن اچھن کان پروائی یہ سشن شدت یہ تاشن شدت واریہ چھ برگر کھانی پڑ گسان دبا بس برگر کھانی کھوان کند شربت چوان پتہ چھ تم پھر سالس سجی نہ پرہت گسان پھر سالس واریہ چھ برگر کھانی پڑ گسان کاو دامس پڑ گسان اتان چھ مبارک اتان چھ ٹھیک مگر افسو چھ تم سون تے لاگان داوری تے منگان ہیر بابس ہش ونا مشینا مشی گاڑی ہول گاڑی کھسنس یعنی اشارہ دیوان مینج گڑ
اَتھ نِکاح چھَنہٕ برکت، برکت چھِ تَتھ نِکاحَس یُس رسول اکرم صلی اللہ علیہ وسلمَس مُطابِق آسہِ۔ بہٕ کَرٕ ییٚتی اِختِفا، پَروَردِگارا یَتھ نِکاحَس کٔرزِ برکت، یا اللہ یَتھ نِکاحَس کٔرزِ برکت، یا اللہ یَتھ بٔڑِس کارَس دِزِ تار، پَروَردِگارا یَتھ کٔرزِ برکت، یا اللہ یِم دۄنوَے بٲژ کٔرزِ کامیاب، یِمَن دۄنوَے دِ پانہٕ ؤنۍ حق ادٲیی کَرنُک توفیٖق، یہِ جماعت کَرُن کامیاب، یہِ علاقہٕ کَرُن کامیاب، پَروَردِگارا یہِ قوم مِلت کَرُن کامیاب، پَروَردِگارا یہِ قوم مِلت تھاوُن صحت و سلامت، یَتھ جماعتَس منٛز ییٚمِس تہِ رُت حاجت یا اللہ تٔمِس کٔرزِ روا، ییٚمِس رُت سوال تٔمِس کٔرزِ اِجابت، ییٚمہِ علاقٕکۍ بُزرگ عظیٖم سپوت بِلخصوٗص ییٚمہِ علاقٕکۍ اور بِلعموٗم مِلتٕکۍ تِم گٔے مولانا مقبوٗل صٲب، پَروَردِگارا تِہنٛز قبر کٔرزِ مُنَوَر، تِہنٛز قبر کٔرزِ مُنَوَر، لَرِ لَرِ کٔرزِس مغفرت، پَروَردِگارا درجات کٔرزِس بُلنٛد۔ ییٚتہِ چھِ نوجوان عالمِ دیٖن میٲنۍ دوست عزیٖز محترم ماجِد صٲب، پَروَردِگارا یِمن تہِ کر رٲچھ، یِمن تہِ کر حِفاظت، اللہ تعالیٰ دِن اَسہِ عِلمَس اور اہل عِلمن پٔزۍ پٲٹھۍ قدٕر کرنُک توفیٖق، کیازِ عٲلِمن عزت کرُن چھُ، یہِ چھُ نبوتس عزت کرُن، یہِ چھُ نبوتس عزت کرُن، العلماء ورثۃ الانبیاء۔ ییٚتہِ چھُ میون عزیٖز شاگِرد محترم حافظ اِرشاد صٲب تیلیز، یِم چھِ تۄہہِ یِنہٕ وٲلۍ فیوٗچر اِنشاء اللہ حافظ کلام اللہ، اللہ تعالیٰ کٔرِن یِمن رٲچھ۔ مےٚ چھُ اُمید یِمے، مےٚ چھِ گُزٲرِش یِمے پرناوَن خۄفتہٕ نٮ۪ماز تہِ اِنشاء اللہ، یِم چھِ حافظ کلام اللہ، اللہ تعالیٰ دِن اَسہِ پَنٕنٮ۪ن یِمن حافِظن، یِمن قارِیَن، یِمن عٲلِمن قدٕر تہِ عزت کرنُک توفیٖق، یَتھ اِنتِظامَس کٔرِن رٲچھ، ییٚتہِ کِس اِنتِظامَس کٔرِن رٲچھ، پَروَردِگارا سٲنِس ایٖمانَس کر برکت، سٲنِس ایٖمانَس کر برکت، پَروَردِگارا یَتھ وَباہَس منٛز وٕنکیٚس چھِ أسۍ، اَمہِ وَباہ منٛز کَڑ أسۍ، سٲنۍ نِکاح بَناو دیٖندار نِکاح، سٲنۍ نِکاح بَناو سنت مُطابِق نِکاح۔ بہٕ چھُس تۄہہِ مُبارک کران دۄنوٕنی گَرَن، کورِ مٲلِس تہِ گوٚبُر مٲلِس تہِ، یَتھ عظیٖم رِشتَس چھُس بہٕ مُبارک کران، بَڑِ پاے یُس یہِ سنت مُطابِق گوٚو نِکاح، اَتھ چھُس بہٕ مُبارک کران، اللہ تعالیٰ کٔرنو برکت۔ بارک اللہ لکما و بارک علیکما و جمع بینکما فی خیر، اللہ تعالیٰ کٔرنو برکت، اللہ تعالیٰ ترٛٲینو برکت۔ اور سنت چھُ ییٚلہِ خانٛدارٮ۪ن خانٛدار خانٛدارٮ۪ن اَنہِ، یہِ پَرِ یہِ تھایہِ أمِس ڈیکَس پٮ۪ٹھ اَتھ، اَمہِ پَتہٕ پَرِ دُعا، اللہم انی اسلک خیرہ و خیر ما فیہا و خیر ما جبل تعالی، کٲشِر پٲٹھۍ گوٚو، یا اللہ بہٕ چھُس أمۍ سُنٛد خٲرُک سوال کران، أمِس نِش شَرن نِش بَچیزِم، اَمہِ پَتہٕ یہِ پَنٕنہِ خانٛدارنہِ میوٗٹھ کانٛہہ چیٖز، اَمہِ پَتہٕ پَرِ زٕ رقص نٮ۪ماز، اِبنِ مسعودن تہِ چھُ ثٲبِت رضی اللہ عنہ زٕ رقص نٮ۪ماز پَرِ شُکران، پانٛژھ وقت تہِ پَرِ، واریاہ مہرِنۍ مہراز چھِ صرف زٕ رقص پَران نٮ۪ماز، واریاہ چھِ ویٖڈیو کیمراہن برونٛہہ کَنہِ پَران زٕ رقص نٮ۪ماز، پَتہٕ چھُ کیمرا وولٕے ہیٚچھناوان ژٕ کِتھ کٔنۍ پَرکھ، کیمرا وول تَنہا کُٹِس منٛز، ترٛیٚیِم چھُ شیطان، پانٛژھ وقت نہٕ پَرٲنی حظ، اللہ تعالیٰ دِن اَسہِ رُت توفیٖق۔ اَمہِ پَتہٕ چھُ ییٚلہِ مہرِنۍ مہراز مُلاقات کَرِ، دُعا پَرِ بِسمہِ اللہ، اللہم جنب نہٕ شیطان و جنب نہٕ شیطان اما رزقتنا، رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس یہِ دُعا پَرِ مُلاقات وِزِ، اگر مُقدر اوس اَتھ مُلاقاتَس منٛز بَچہِ، أمِس بَچَس واتنایہِ نہٕ کٕہٕنۍ شیطان نۄقصان، زِندگی گٔے شروٗع تہِ بِسمہِ اللہ سۭتۍ، ییٚلہِ أمِس مایتَس چھِ قبرِ منٛز ترٛاوان، بِسمہِ اللہ و علی مِلَّتِ رسول اللہ، أمِس تہِ بِسمہِ اللہ۔ پَروَردِگار دِن اَسہِ پَنٕنۍ زِندگی قدٕر کَرنُک توفیٖق، سٲنۍ زِندگی تھٲیِن اللہ تعالیٰ قرآنِ مجیٖدَس تابے، رسول کریٖمَس تابے، اللہ تعالیٰ کٔرِنۍ أسۍ پَنٕنہِ محبت سۭتۍ مالا مال، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ محبت سٕنٛدِ مالا مال، ابوٗ بکر صدیٖق سٕنٛدِ مال سۭتۍ محبت سٕنٛدِ مالا مال، فاروق اعظم سٕنٛدِ محبت سٕنٛدِ مالا مال، عثمان زنوٗرَن سٕنٛدِ محبت سٕنٛدِ مالا مال، ادرے علی حیدرے قرار، علی حیدرے قرار، اسد اللہ و رسول تِہنٛدِ محبت سۭتۍ کٔرِنۍ مالا مال، فاطمہ زہرا سٕنٛدِ محبت سۭتۍ کٔرِنۍ مالا مال، عایشہ صدیٖقہ سٕنٛدِ محبت سۭتۍ کٔرِنۍ مالا مال، اللہ تعالیٰ کٔرِنۍ اَسہِ تِمن سۭتۍ جنتس منٛز جاے، جنتس منٛز جاے۔ پَروَردِگار ہینو پَنٕنہِ دیٖنہِ رحمتُک بہار، پَروَردِگارا یہِ مَنٛگُن کٔرزِ قبوٗل، یہِ مَنٛگنہٕ روٗس سُہ کٔرزِ اورے قبوٗل۔ مےٚ سۭتۍ چھِ یِم عزیٖز پَنٕنۍ آمٕتۍ، محترم جاوید صٲب، ڈاکٹر جاوید صٲب، محترم داوٗد صٲب، پَروَردِگار کٔرِنۍ یِمن یِہِنٛدِس ایٖمانَس برکت، یِہِنٛدِس خٲرَس کٔرِنۍ برکت، اللہ تعالیٰ سوٗزِن یِمن تہِ رُت جوڑٕ، صالح جوڑٕ اِنشاء اللہ، پَروَردِگار کٔرِنۍ یِمن برکت، یَتھ جماعتَس کٔرِنۍ برکت، یَتھ جماعتَس منٛز ییٚمِس رُت تَماہ تٔمِس کٔرِنۍ جمع، پَروَردِگارا ییٚمِس رُت تَمنا تٔمِس کٔر جمع، اَسہِ دِ پَنٕنٮ۪ن بَڑٮ۪ن عزت کَرنُک توفیٖق، پَنٕنٮ۪ن لۄکٹٮ۪ن شفقت کَرنُک توفیٖق۔ اِنشاء اللہ نٮ۪ماز پٔرِتھ گژھِ ساین حظ، بانٛگ پٔرِو تُہۍ اِنشاء اللہ، مےٚ کوٚر وقتَس پٮ۪ٹھ کوٗشِش، زٕ ترٛےٚ مِنٹ ژور مِنٹ گٔے زیادٕ پَہَم، بہٕ چھُس اَمہِ خٲطرٕ معذرت منٛگان، جزاکُم اللہ خیر۔